ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ پران شیٚمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق لل دٮ۪د۔ بچو، آز چھُ سانِس کٔشیٖرِ منٛز اکھ اہم دۄہ مناونہٕ یِوان، یُس سٲنِس دیٖنِ ایٖمانس سۭتۍ واٹھ تھاوان چھُ، سانہِ دُنیاہٕچ تہٕ ٲخرتچہِ کامیٲبی مُتعلق سۭتۍ جُڑِتھ چھُ، تہٕ ییٚمہِ دۄہُک چھُ اَسہِ پٮ۪ٹھ واریاہ احسان، ییٚمیُک اَسہِ شُکُر گُزار پَزِ روزُن تہٕ أسۍ حق ہٮ۪کان چھِنہٕ ادا کٔرِتھ کینٛہہ۔ سُہ گوٚو یہِ دۄہ کہِ آز چھُ حضرت شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ تعالیٰ، شیخ نور الدین ریشی، ییٚمِس شیخ العالم صٲب تہِ وَنان چھِ، نُندٕ ریش تہِ وَنان ٲسِس، یِہُنٛد دۄہ۔ تہٕ یِمو کیٛاہ چھُ کوٚرمُت، ییٚلہِ شاہ ہمدان صٲب رحمتہ اللہ علیہ یور آے، چوٗنٛکہِ تِہِنٛز زبان ٲس عربی یا فارسی، کٲشُر ٲسۍ نہٕ تِم زانان کینٛہہ تہِ۔ تِمو واتنوو یہِ دیٖنہِ پاک، ییٚتہِ سوٗزِکھ پَنٕنۍ خلیٖفہٕ یِم ٲسِکھ، بیٚیہِ تہِ بَنیٛاے واریاہ تِمَن ییٚتہِ مُریٖد، یِمو یِم دیٖن برٛونٛہہ پَکنوو، لُکَن تام واتنوو۔ مگر خاص کر آیہِ یہِ ذِمہٕ دٲری دِنہٕ پَتہٕ، تِمو دِژ ذِمہٕ دٲری حضرت شیخ العالم رحمتہ اللہ تعالیٰ علیہ، یِم تھدِ شانٕکۍ بٔڑۍ مادرزاد ؤلی تہٕ خۄدایہِ سٕنٛدۍ ٹٲٹھۍ تہٕ عٲلِم ٲسۍ۔ تہٕ یِمو اوس سٮ۪ٹھاہ وقتہٕ مُطابِق ٲس یِمو تعلیٖم تہِ پٔرمٕژ، تہٕ اللہ تعالیٰ ہَن اوس پننہِ عرفانہٕ کٮ۪ن بُلندیو سۭتۍ یِم مالا مال کٔرمٕتۍ، تہٕ یِمن آیہِ یہِ ذِمہٕ دٲری دِنہٕ کہِ یِمو سمجھوو پتہٕ یہِ قرآنِ پاک تہٕ حدیث مُبارک، دیٖنی تعلیٖم پننہِ کلامِ مُبارکہٕ سۭتۍ عام لُکن، تہٕ یِم وٲتۍ علاقہٕ پتہٕ علاقہٕ، یِم وٲتۍ گامہٕ پتہٕ گامہٕ، یِم وٲتۍ پرٛٮ۪تھ جایہِ، حتیٰ کہِ گرٕ پتہٕ گرٕ وٲتۍ یِم یہِ خۄداے سُنٛد یہِ کلام ہٮ۪تھ تہٕ سمجھووُکھ پننہِ اَمہِ مٔدرِ تہٕ میچھِ زبٲنہِ منٛز، پننہِ ماجہِ زیوِ منٛز یَتھ قومس، تہٕ یَتھ قومس چھُ یہِ احسان تا قیامت، قیامتہٕ کِس صُبحس تانٮ۪تھ۔ لہذا آز چھُ یِہُنٛد دۄہ تہٕ اَسہِ پَزِ یِہِنٛدٮ۪ن تعلیٖماتن سَنُن تہٕ پننہِ عملہِ منٛز، پننِس پانس منٛز، پننہِ زندگی منٛز پَزَن اپناونہِ، تہٕ یُس سانہِ خٲطرٕ یہِ دُنیا تہِ بہتر بنہِ، ٲخرت تہِ بہتر بنہِ، تہٕ اللہ تعالیٰ سٕنٛدٮ۪ن یِمن ٹاٹھٮ۪ن ہٕنٛدِس اَتھ محبتس گژھو أسۍ تہِ وۄمیدوار۔ تہٕ أسۍ چھِ پران سبق لل دٮ۪د، شیٚیمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ ہُنٛد سبق۔ بہٕ پَرٕ أزیُک سبق۔ ہیہَر بابس ورٲے ٲسِس سٲری وٲرۍ بٲژ ہیتن تہٕ ہانژن زاگان، بدرد ونان تہٕ بے عزتی کران۔ ڈٮ۪کہٕ مُژرِتھ ٲسِس نہٕ زانٛہَے کتھ کران۔ تٔمۍ کوٚر صبر، نہٕ کٔرٕن زانٛہہ گرٛاو تہٕ نہٕ کوٚرُن واد۔ ہش ٲسٕس بانس منٛز نِلہٕ وَٹھ تھاوان تہٕ تتھ پٮ۪ٹھ بتہٕ پھوٚلہ شیران۔ سارنٕے اوس باسان للہِ ہُنٛد بتہٕ بانہٕ اوٚرُت بوٚرُت۔ یعنی اکھ اوس نہٕ أمِس کانٛہہ تہِ کتھ کران لل دٮ۪دِ۔ سٲری ٲسِس ہیہَر بابس ورٲے بے عزتی تہٕ بدرد ونان۔ یعنی کھُلہٕ ڈٮ۪کہٕ اوسُس نہٕ کانٛہہ کتھ کران۔ دوٚیِم کیٛاہ ٲسِس کران؟ ہش ییٚلہِ بتہٕ شیرِہَس، اتھ منٛز اوس نِلہٕ وَٹھ ونان چھِ، یہِ اوس اَکہِ، اوس یہِ کٔنۍ کاجہِ وۄٹھ ہیوٗ، کٔنۍ اوس آسان، گول کٔنۍ، یہِ اوس اتھ بتس بانس منٛز تھاوان، پٮ۪ٹھٕ اوس معموٗلی بتہٕ پھوٚلہ ترٛاوان۔ وٕچھن والٮ۪ن اوس باسان للہِ چھُ اوٚرُت بوٚرُت، یعنی بٔرِتھ بتہٕ بانہٕ، مگر اتھ منٛز اوس بتہٕ میوٚنٛڈا آسان، اوٚڑ میوٚنٛڈا آسان۔ تہٕ یہِ اوس دوٚیمہِ طرفہٕ أمِس لل دٮ۪دِ یہِ حظ یہِ اِزا، یا یہِ ٲسۍ یِم بیٛاکھ ستاوان۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔